السلام علیکم دوستو، اُمید چھم زِ تُہۍ ٲسِو ٹھیٖک پٲٹھۍ تہٕ تُہٕنٛدِس خدمتس منٛز بہٕ بیٚیہِ اَکہِ لٹہِ حفیظ اللہ حٲضِر۔ تہٕ بیٛاکھ اکھ دٔلیٖلہ أنۍ مےٚ أکِس مولوی سٕنٛز۔ اُمید چھم یہِ دٔلیٖل کھسِوٕ تۄہہِ زبردست پسنٛد تہٕ زبردست لطف یِیِوٕ تۄہہِ۔ أتھۍ سۭتۍ سۭتۍ ٲسۍزیو یہِ دٔلیٖل بوے چینل کران سبسکرایب، تاکہِ میانہِ یِم تہِ دٔلیٖل یا ویٖڈیو یِن تِم یِن یتھ چینلہِ پٮ۪ٹھ۔ تہٕ پکو ہنا برونٛٹھ کُن۔ یۄس یہِ دٔلیٖل چھِ، یہِ چھِ أکِس مولوی سٕنٛز۔ تہٕ أمِس مولوِس ٲس زبردست، یۄس یہِ دعوت چھِ کران کانٛہہ یا کُنہِ جایہِ خانٛدر چھُ آسان، أمِس ٲس زبردست پسنٛد یہِ دعوت، آسہٕ أمِس زبردست پسنٛد۔ تہٕ گوٚو اَکہِ ساتہٕ یہِ مسجد منٛز نٮ۪ماز پرناونہِ، تہٕ یُتھُے ژاو تہٕ ترٛٲوٕن سارنٕے کُن نظرا، دوٚپنَس، "تُہۍ ؤنۍتو مےٚ، یہِ خانٛدرا وانٛدرا چھُو نہٕ تُہۍ کران کینٛہہ یِمن نیٚچوٮ۪ن؟ یِمن گژھِ کرُن برابر ایجہِ منٛز خانٛدر، نتہٕ بٔڑنیوٗ یِم۔" کیونکہِ أمِس ٲس بدل کال، یہِ اوس دَپان، "دٮ۪و خانٛدر کرِ مےٚ تہِ پرٛژھن، بہٕ کھٮ۪مہٕ نا سالا والا۔" أمِس ٲس أتھۍ کُن کال آسان۔ أتھۍ پٮ۪ٹھ چھُ یہِ زیادٕ واز پران، "ہے، یِمن کٔرِو سا ٹایمس پٮ۪ٹھ خانٛدر، ٹایمس پٮ۪ٹھ کٔرِو سا، کٲنٛسہِ آسہِ کوٗر، أمِس کٔرِو سا جلدی خانٛدر، کٲنٛسہِ آسہِ نیٚچوٗ، أمِس کٔرِو سا جلدی خانٛدر، وقتس پٮ۪ٹھ کٔرِو سا یِمن خانٛدر۔" کیونکہِ أمِس ٲس یہِ دِلس منٛز روزان یہِ آش، نہ مےٚ تہِ پرٛژھن، بہٕ تہِ کھٮ۪مہٕ دعوت۔ أمِس ٲس یِہوٚے دِلس منٛز، یہِ اوس اَمی حساب وَنان، نتہٕ ٲس نہٕ أمِس کانٛہہ مجبوٗری کینٛہہ۔ یہِ اوس دَپان، اِسلام تہِ چھُ وَنان، تُہۍ کٔرِو سا جلدی خانٛدر۔ تہٕ ییٚلہِ ایج گژھِوٕ سٮ۪ٹھاہ، پَتہٕ نہ سا چھُ یہِ خانٛدر لگان، پَتہٕ ہسا چھُ گۄناہ کھسان۔ اس لیے کٔرِو تُہۍ، یہِ اوس وَنان پوٚز تہِ اَکہِ چیٖز، مگر دعوتہِ ہُنٛد تہِ اوسُس زبردست شوق، دَپان ٲسۍ، کُنہِ جایہِ کرِ ہا کانٛہہ خانٛدر، مےٚ تہِ آسن دعوتس پرٛژھان۔ تہٕ وۄنۍ ییٚلہِ سٮ۪ٹھاہ ٹایم گوٚو تہٕ آو یہِ تنٛگٕے تہٕ دوٚپُن، بہٕ گژھٕ وۄنۍ نٮ۪بر کُن چکرس۔ ییٚتہِ چھُنہٕ خانٛدر کران، بہٕ گژھٕ بیٚیِس گامس منٛز، چھُ یارا اکھ مےٚ، بس تِہُنٛدُے، تٔمِس چھُ نیٚچوِس خانٛدر جلدی، اگر نہٕ تور گژھٕ سُہ پرٛژھِ نہٕ پتہٕ کینٛہہ۔ نہ، اوٚتھ گوٚو یہِ أمِس یارس نِش۔ وۄنۍ یُتھُے ووت تہٕ کوٚرُن سلامہ ولامہ تہٕ أمۍ تہِ پرٛزنوو، دوٚپنَس، "ہے، چھُکھا ٹھیٖک؟" دوٚپنَس، "ہے، کیٛاہ سا ہُہ یہِ، ووٚنُکھ اورٕ یورٕ یہِ دٔلیٖلا ؤلیٖلا؟" تہٕ دوٚپنَس، "ہے، وۄنۍ یہِ خانٛدرا وانٛدرا کر چھُے نیٚچوِس؟" دوٚپنَس، "ہے، جلدی ہسا چھُ۔" دوٚپنَس، "مےٚ اوس دٮ۪ماغسٕے منٛز، ژےٚ چھُے نیٚچوِس خانٛدر تہٕ یَتھ ٹایمَس پرٛژھکھ ژٕ مےٚ، ییٚمہِ وِزِ پرٛژھکھ ژٕ مےٚ۔" تہٕ أمِس تہِ روٗد دٮ۪ماغسٕے منٛز، دوٚپُن، "ہے، وۄنۍ ووٚن مولوی صٲبَن، أمِس تہِ پرٛژھو۔" کیونکہِ یُس یہِ مولوی صٲب اوس، أمِس ٲس پَے، اگر بہٕ اور گژھٕ، تیٚلہِ ہا پرٛژھِ مےٚ یہِ، اگر نہٕ بہٕ یہِ اور گژھٕے، یہِ نہ پرٛژھِ تیٚلہِ کینٛہہ۔ غنیٖمت چھُ، بہٕ گژھٕ گۄڈٕنٮ۪تھٕے، بہٕ تھاوٕ گۄڈٕنٮ۪تھٕے اَتہِ کٲشِر پٲٹھۍ ٹِکَٹ ژٔٹِتھ۔ تہٕ أمِس روٗد أمِس یارَس دٮ۪ماغسٕے منٛز تہٕ دوٚپُن، وَلہٕ کینٛہہ چھُنہٕ پَرواے، یَتھ ٹٔرنہِ پرٛژھوس۔ وۄنۍ ییٚلہِ یہِ گَرَے گوٚوُس، أمۍ ییٚلہِ وۄنۍ کٲشِر پٲٹھۍ سۄ وُگرایا کٔرٕس، ہے، مےٚ تہِ پرٛژھۍ زِ۔ أمِس تہِ روٗد وۄنۍ دٮ۪ماغسٕے منٛز۔ ییٚلہِ واریاہ ٹایم گوٚو، رٮ۪تھ گوٚو، ڈوٚڈ رٮ۪تھ گوٚو، تہٕ أمِس ووت، أمِس نیٚچوِس ووت خانٛدر کٲشِر پٲٹھۍ، یُس یہِ أمِس نفرَس، أمِس دوستَس نِش گٔے، أمِس ووت نیٚچوِس وۄنۍ خانٛدرُک ٹایم، تہٕ دوٚپُس، ہے، یِتھ کٲٹھۍ چھُ فلٲنی مولوی، أمِس پیوٚو یاد۔ دوٚپنَس، تٔمِس تہِ پرٛژھِو سا۔ سوٗزِن نفرَس اور تہٕ ووٚنُکھ أمِس، ہے، ژٕ ہسا یی زِ دعوتَس۔ تہٕ مگر دعوت ہسا چھِ أکِس بٔڑِس محلَس منٛز، یُس محل اَتہِ أکِس بادشاہ سُنٛد اوس، تہٕ أتی چھِ دعوت۔ تہٕ دیُتہَس وۄنۍ یہِ پتہ وتہ، ایڈرَس ویڈرَس برابر۔ دوٚپ مےٚ، کینٛہہ چھُنہٕ پرواے، بہٕ ووتُس۔ وۄنۍ یُتھُے ٹایما ووت تہٕ ووٚتھ تہٕ درٛاو یہِ مولوی صٲب۔ یہِ کھوٚت گُرِس تہٕ درٛاو۔ سُہ اوس دوٗرٕے پہم سُہ بادشاہ سُنٛد محل تہٕ أتی یہِ درٛاو سُہ اَتھ محلَس کُن، درٛاو یہِ دوٗرٕے پہم اوس سُہ، درٛاو یہِ۔ پَکان چھُ گُرِس پٮ۪ٹھ۔ گُرِس گٔے کھٔر، یہِ پیوٚو ؤسۍ مولوی۔ أمِس آیہِ یِم پَلو وَلو بٔرِتھ، دوٚپُن، ہَے ہَے، ییٚتہِ تاوَن پیوٚو۔ گُرِس لوٚگ دَب، وۄنۍ آیہِ پَلو بٔرِتھ۔ یہِ گوٚو اَنٛدَس کُن تہٕ تُلیٛاے یہِ اورٕ یورٕ، مَتھیٛاینَس آب واب اَتھ یِمَن پَلوَن۔ اَتہِ ووٚتھُس نہٕ یہِ کینٛہہ، ووٚتھُس تہِ، مگر اَتہِ روٗد تھوڑا أمِس یِہوٚے سُہ مُلُت پَلو ہیوٗ روٗدۍ، زَن ٲسۍ یِم چھَلنَے۔ دوٚپ، وَلہٕ ٹھیٖک چھُ، مےٚ چھُ دعوت سۭتۍ غرض، مےٚ کیٛاہ چھُ پَلوَن کَرُن وۄنۍ؟ وۄنۍ کَتہِ چھَلَکھ بہٕ یِم تہٕ پَتہٕ ہۄکھناوَکھ؟ ووٚتھ تہٕ درٛاو یہِ، گوٚو دعوتَس منٛز۔ یُتھُے یہِ دروازَس نِش ووت، تَتہِ چھِ نفر زٕ ژور اَتٮ۪ن وٕچھان، کُس یی تہٕ کُس نہٕ یی، تٔمۍ سٕے چھِ ترٛاوُن، أمِس زانن۔ یُتھُے وۄنۍ أمِس نِش ووت تہٕ دوٚپنَس، ہے، بہٕ چھُس فلٲنی مولوی صٲب، مےٚ چھِ دعوت یِتھ کٲٹھۍ، مےٚ ترٛاو سا اَندَر۔ دوٚپُن، ہے، مےٚ ییٚلہِ نظرا وظرا دِژٕس پَلوَن وَلوَن، أمۍ وٕچھ أمِس پَلو مٔکٕرۍ پَہَم تہٕ أمِس باسیو، یہِ شاید چھُ یہِ ہنٛگتہٕ منٛگہٕ کُس تام نفرا پَکان۔ دوٚپُن، أمۍ دوٚپُس، ہے، نہ سا، بہٕ ترٛاوَتھ نہٕ اَندَر کینٛہہ۔ ژٕ چھُکھ یارٕ خبر کوٚت، ژےٚ چھے نہٕ دعوت۔ کیٛاہ تام یہِ چھُ دَپان، ہے، مےٚ سَمکھا سُہ نفرَس۔ سُہ پرٛزنایہِ مےٚ، دوٚپنَس، ہے نہ، بہٕ ترٛاوَتھ نہٕ اَندَر کینٛہہ۔ نیر اَن پَلو گۄڈٕ لٲگِتھ نٔوۍ۔ ژےٚ چھی پَلو مٔکٕرۍ گٔمٕتۍ۔ نیر سا اَن پَلو نٔوۍ۔ چانہِ شکلہِ کیٛاہ کَرٕ بہٕ؟ أمۍ کَرے پَنٕنۍ کِنۍ زور وور ہُہ یہِ تہٕ ترٛٲونَس بٕتھِس کُن نظرا وظرا۔ أمۍ ترٛوو نہٕ یہِ نفرَن کینٛہہ، یُس اَتٮ۪ن کھڑا اوس۔ دوٚپنَس، ژٕ گژھ واپَس۔ یہِ گوٚو مجبوٗرٕے، دوٚپُن، ہُہ یہِ ترٛایہِ نہٕ کینٛہہ تہٕ أمِس پیوٚو یاد، دوٚپُن، ییٚتہِ چھُ مےٚ یارا اکھ، بہٕ گژھٕ تٔمۍ سٕے نِش۔ تٔمۍ اوس کرتام أمِس ووٚنمُت، أمِس مولوی صٲبَس، دوٚپنَس، ہے، مےٚ چھِ ژےٚ قمیٖض یَزارا اکھ، کیٛازِ أمِس تَنہِ ٲسۍ نِکاح پٔرمٕتۍ۔ أمۍ سٕنٛدِس نیٚچوِس، دوٚپنَس، مےٚ چھِ ژےٚ قمیٖض یَزارا اکھ تھٲومٕژ، سُہ نیٖزِ تَتہِ۔ تہٕ گوٚو یہِ أمۍ سٕے یارَس نِش، دوٚپنَس، ہے، السلام علیکم۔ أمۍ کوٚرُس وعلیکم السلام۔ دوٚپنَس، ہے، چھُکھا ٹھیٖک؟ کَریکھ اورٕ یورٕ کَتھٕ تہٕ دوٚپنَس، ہے، ژٕ وَن تہٕ مےٚ، سُہ قمیٖض یَزار اوسُتھ تھوٚومُت؟ مےٚ لوٚگ دَب، مےٚ آیہِ پَلو بٔرِتھ، مےٚ چھُ وۄنۍ دعوتَس گژھُن، تَتہِ چھِنہٕ ترٛاوان کینٛہہ۔ تِمو وٕچھ مےٚ مٔکٕرۍ پَلو، تِمو دوٚپ، ہے، نہ، أسۍ ترٛاوَتھ نہٕ اَندَر کینٛہہ۔ پَلو اَن سا نٔوۍ لٲگِتھ۔ دوٚپنَس، ہے، ژےٚ چھُے سۄ مےٚ تھوٚومُت تیار سفید قمیٖض یَزار، تہٕ نہِ سا ژٕ۔ کَم گٔے تہٕ دَپان، أمۍ لٲگۍ یِم پَلو، سفید یہِ قمیٖض یَزار اوسُس، لوگُن أمِس یارَس نِش۔ دوٚپُس، ہے، مےٚ گژھِ وۄنۍ دعوت مِس، بہٕ نیرَے۔ ووٚتھ تہٕ درٛاو یہِ دعوتَس کُن۔ وۄنۍ یُتھُے أمِس نفرَس نِش بیٚیہِ ووت، یہِ گوٚو کھڑا۔ دوٚپُن، أمۍ کوٚرُس السلام علیکم، دوٚپنَس، ہے، وعلیکم السلام۔ دوٚپنَس، ہے، اَژ سا، اَژ سا، اورَے۔ دوٚپُن، ہے، زبردست چھُ، پٔزۍ پٲٹھۍ پَلوَن چھُ عزت۔ مےٚ ٲسۍ ییٚتہِ پَلو مٔکٕرۍ، أمۍ ترٛووُس نہٕ کینٛہہ۔ دَپان، یہِ ژاو۔ دَپان، ہُمِس پیٚیہِ نظر، یُس أمِس یار اوس، أمۍ دعوت کٔرٕس، أمِس پیٚیہِ نظر، دَپان، یہِ آو لاران لاران۔ أمۍ کوٚر أمِس نالہٕ سلام ولام، ہُہ یہِ۔ أمِس چھُنہ زبردست نوٚو قمیٖض یَزار چمکان۔ دوٚپُن، أمۍ سَمکھوو یہِ سارنٕے، یے، یہِ گوٚو فلٲنی مولوی صٲب، یہِ گوٚو ہُہ یہِ۔ أمِس چھُ ہر کانٛہہ عزت کران ییٚتہِ۔ کیونکہ أمِس چھُ سفید قمیٖض یَزار، یہِ چھُ زبردست نوٚو، یہِ چھُ چمکان۔ أمِس کُن یہِ درٛاو سُہ کوترا ہیوٗ نوٚو۔ تہٕ بیٚہنٲو وۄنۍ أمۍ یارَن تہٕ دوٚپنَس، ہے، وۄنۍ، أمۍ دوٚپُس، ہے، بۄچھِ تہِ لٔج، بَتہٕ پھوٚلہ کھٮ۪مہٕ۔ أمِس اوس زیادٕ یٔڈ کُن أمِس مولوِس۔ وۄنۍ دِ سا بَتہٕ پھوٚلہ تہٕ بہٕ کھٮ۪مہٕ بَتہٕ پھوٚلہ۔ دَپان، کَم یُتھُے یہِ بیٚہنووُکھ، پھٕٹرٲو أمۍ اَتھا وَتھا، دَپان، أمۍ تُل تہٕ لَگووُن اَتھ قمیٖض یَزارَس آب۔ لَگووُن لونٛچَن اَتھ قمیٖض یَزارَس آب تہٕ چھَلان چھُ لونٛچ۔ دَپان، وَنان چھِ یہِ قمیٖض یَزارَس، دوٚپنَس، اَصلی عزت چھُے ژیٚیی۔ مےٚ چھُنہٕ تیوٗتاہ کینٛہہ۔ یِمو کوٚرُے عزت ژےٚ، مےٚ دِژیکھ نہٕ اَندَر اَژنہٕ کینٛہہ۔ تہٕ سونٛچان چھُ أنٛدرٕ یہِ مولوی صٲب، دَپان چھُ، پٔزۍ پٲٹھۍ چھُ پَلوَس عزت۔ تہٕ اَمہِ پَتہٕ چھُ بیٛاکھ اَکھ دٔلیٖل أمۍ سٕے مولوی سٕنٛز۔ توٚتام روٗزِو خۄش تہٕ خۄشحال۔ سۭتۍ سۭتۍ ٲسۍزیو یہِ دٔلیٖل بوے چینل کران سبسکرایب۔ تہٕ باقٕے وسلام۔